السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ خٲطرٕ پرو أسۍ آز کٲشِر زبٲنۍ ہُنٛد اکھ سبق، ییٚمیُک موضوع عنوان چھِ کینٛہہ کٲشرِ تلمیح۔ کٲشرِ تلمیح یا ونوس أسۍ کٲشرِ کہاوژٕ۔ تلمیح تہِ چھِ ونان تٔتھۍ، کہاوژٕ تہِ چھِ ہٮ۪کان أسۍ اتھ، یِتھ پٲٹھۍ اردوٗوَس منٛز کہاوت چھِ ونان، تِتھَے پٲٹھۍ چھِ أسۍ کٲشرِس منٛز تہِ استعمال کران تلمیح، کہاوت۔ یِتھَے پٲٹھۍ چھِ یتھ عنوانس تحت صاحبِ کتابن، کتاب لیکھن وٲلۍ، مضموٗن لیکھن وٲلۍ کینٛہہ کٲشِرۍ تلمیح تہٕ کٲشِر کہاوژٕ، یِم کٲشرِ زبٲنۍ منٛز مشہوٗر کتھٕ یتھ أسۍ ونو۔ کہاوتس تہٕ تلمیحس منٛز چھِ یِہے فرق۔ کہاوت چھِ أسۍ اردوٗوَس منٛز تہِ کران اور باقین زبانن منٛز تہِ استعمال کران۔ کٲشرِ زبٲنۍ منٛز کوٚر اَسہِ اَتھ تلمیح لفظ۔ عزیٖز بچو، أسۍ پرو وۄنۍ کٲشرِ کینٛہہ تلمیح۔ آگر بٹٕنۍ گاو، یہِ چھِ کٲشِر تلمیح اکھ۔ آگر بٹٕنۍ گاو چھِ أسۍ ونان تس شخصس تہٕ تس انسانس یُس ہٹرِ اٹرِ پھیران آسہِ، گرٕ پتہٕ گرٕ پھیران آسہِ، پھیروُن کٲشِر پٲٹھۍ۔ تس آسن پتہٕ لُکھ زڑٕ کڑان، بیکل آیہِ۔ توے چھِ ییٚتَس ووٚنمُت آگر بٹٕنۍ گاو۔ اَمِچ تلمیح یُس چھِ، سُہ پرون أسۍ دھیان سان۔ تھٲیِو تُہۍ دھیان، پنٕنۍ کِتاب، ییٚمہِ ساتہٕ تُہۍ یہِ آڈیو، یہِ ویٖڈیو بوٗزِو، تَمہِ ساتہٕ رٔٹِو تُہۍ پنٕنۍ کِتاب برٛونٛہہ کنہِ اور یِتھَے پٲٹھۍ پرنٕچ کٔرِو کوٗشِش۔ دَپان، پتہٕ کالہِ اوس آگر بٹ ناوٕ اکھ شخص، یس شِکسن تہٕ آلژھی نال وولمُت اوس۔ آلژ ونو کاہل تہٕ سُست، تٔتھۍ چھِ ونان کٲشِر پٲٹھۍ آلژ۔ تٔمِس اوس نال وولمُت۔ أمِس ٲس اکھ گاو، گاوِ ہنا گرِ۔ پزے اوس نہٕ زانٛہہ أمِس کیُتھ گاسہٕ لِوا یا کوٚم سیرا اَنان۔ گاو بِچٲر ٲس فاقے پھُکرے روزان تہٕ أمِس اوس نفسہٕ دادِ بیٚین ہٕنٛدٮ۪ن آنٛگنن منٛز اَژُن پٮ۪وان۔ ادٕ یسٕنٛدِس آنٛگنس منٛز یہِ واتہِ ہے، سُہ اوس أمِس گاسہٕ لِوا ترٛاوان تہٕ دۄدٕ پاوا ہٮ۪وان۔ یِتھے پٲٹھۍ ٲس یہِ گرٕ پتہٕ گرٕ پھیران تہٕ پرٛٮ۪تھ کانٛہہ اوس أمِس چاوان روزان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کانٛہہ تیُتھ شخص وٕچھون، یُس گرٕ پتہٕ گرٕ پھیران آسہِ تہٕ پرٛٮ۪تھ کانٛہہ آسہِ تس زڑ کڑان، أسۍ چھِ ونان، أمِس ہسا چھِ گٔمٕژ آگر بٹٕنۍ گاو۔ یا ییٚلہِ کانٛہہ کٲنٛسہِ آگر بٹٕنۍ گاو ونہِ، اسہِ چھُ پانے فِکرِ تران زِ یہِ شخص کیُتھ گژھِ آسُن۔ أمِس مُتعلق چھِنہٕ زیٖٹھ دٔلیٖل پٮ۪وان ونٕنۍ۔ تلمیحُک مطلبٕے چھِ، اَمہِ سۭتۍ چھِ اَسہِ بوٚڑ مضموٗن، بٔڑ کَتھ أکِس جُملَس منٛز آرام سان مۄختصر وقتَس منٛز سمجھ یِوان۔ تَوَے تھووُکھ اَتھ کٲشرِس منٛز تلمیح ناو، اور اُردوٗوَس منٛز چھِ أسۍ اَتھ کہاوت تہِ وَنان، اِنٛگلِشَس منٛز چھِ پرٛوؤرب کران استعمال۔ یِم چھِ ہم معنی الفاظ یِم أسۍ استعمال کران چھِ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، کٲشِر پٲٹھۍ چھِ واریاہ کہاوژٕ تہِ استعمال گژھان۔ مثلاً، شال ژٔلِتھ بَٹھٮ۪ن لورِ، یِتھ پٲٹھۍ أسۍ کہاوت استعمال کران چھِ، تِتھَے پٲٹھۍ چھِ أسۍ تلمیح استعمال کران۔ تلمیح تہٕ کہاوژٕ منٛز چھِ یِہوٚے فرق کہِ تلمیح چھِ آسان خاص کُنہِ واقعس سۭتۍ مُتعلق، اور یُس کہاوت چھِ آسان، یہِ چھِ بنٲومٕژ آسان صاحبِ کِتابَن، یعنی اُردو دانو، ادیٖبو، کٲشِر ادیٖبو، باقی زبانَن ہٕنٛدۍ ادیٖبو، تہٕ یہِ گٔے تلمیح ہٕنٛز وضاحت۔